इंसाफ करो इंसाफ करो इंसाफ करो इंसाफ करो इंसाफ इंसाफ करो पूरी करो इंसाफ हाय हाय इंसाफ हाय हाय करो इंसाफ हाय हाय इंसाफ हाय हाय اسا چھ مو ایرگیشن مسلہ کولہ ہند اسا وات ژور پانچ وری ایرگیشن والین اپلیکیشن نیوان اس کر تو کولہ پاز اس کھے کول سری زمیندارو تات وشتو کول کچا چھ کوشر پر درج تو سو کول کر تو اس تات ڈوزر لاگنس تہ موقع اس نس ونس تا آن تور کان تہ افسر یمو من نو چھ اس میراب کان وچھمت نو چھ کان جے وچھمت نو چھ اس کان وچھمت آز از یل سو پیٹن اس دانن دود آز از لاگن تور یم لاکٹ لاکٹ افسر یین بلاے مہربانی کرت چھ ڈی سی صاحبس ایل جی صاحبس گزارش کران اس کر تو کولہ ہند مسلہ حل اس حس پتمین گام والین پرسان کی پوت کھور گام والین مین ٹاؤن یت نس چھ گورمنٹس ضرورت کی پوت کھور گام تہ ضرورت یہ اس پہ یہ رود وود ام سی رو اس تھل ول تو ایٹ لیسٹ اس بنے نت مطلب تت بنے بنجر تو اس گئی اتنا تت تھوڑا بہت ہو یہ سہ پھول اس بہت تو یل تور گھان تت ہک ث پکت بوٹ ورائی تہ تیوتھ تک بنیامت پھاڈ تک گمت تو وہ مطلب یسان یہ کول اس دہ فٹ درج تو سہ پھٹی کھجر تو ڈی سی صاحبس ونان یہ تو اس دیو سی کول دی صفائی تاکہ اس گھ سون مسلہ گھ حل ات گوگجونڈو کورگ دیپور کوگنڈو بیس ملک پور تو سوپور ونکس مین اس ملک پور مین وجہ مین وجہ کول سہ دہ فٹو بدل پھٹی دپان یہ مسلہ گھ سون باقی نس کہین مزور ایرگیشن مسلہ کولہ ہند اس وات ثور پانچ وری ایرگیشن والین اپلیکیشن نیوان اس کر تو کولہ پاز اس کھے کول سری زمیندارو تات وشت تو کول کچا چھ کوشر پر درج تو سو کول کر تو اس تات ڈوزر لاگنس تہ موقع اس نس ونس تا آن تور کان تہ افسر یمو من نو حس اس میراب کان وچھمت نو حس کان جے وچھمت نو چھ اس کان وچھمت آز از یل سو پیٹن اس دانن دود آز از لاگن تور یم لاکٹ لاکٹ افسر یین بلاے مہربانی کرت چھ ڈی سی صاحبس ایل جی صاحبس گزارش کران اس کر تو کولہ ہند مسلہ حل اس حس پتمین گام والین پرسان کی پوت کھور گام والین مین ٹاؤن یت نس گورمنٹس ضرورت کی پوت کھور گام تہ ضرورت